बहुत ही बुरी तरह से मुझे आउट किया गया, लेकिन मैं अब इसको नहीं छोड़ूंगा, السلام علیکم. خبر مقدم چھو تہ بے اک لڈ سنس بلاگس من زیاد زن ناو چھ کرکٹ ہشن اشنا یم چھ کرکٹ تا گندن کی نے آج پی امس اش مے آزن اکیڈمی پٹھ اش مے تات ہشناون اش مے بناون انٹرنیشنل پلیئر اش دبا مے ہسا چھ بانن کس چھ بانن کس تام جیسوال چھ مس بانن خبر کیا بلائے چھ تو اس ناو اش تہن بوڑ بار فین اس لیے بلاگ گوز اینڈس تام ونکنا چھ اس پلوامہ کرکٹ گراؤنڈس اندر اور اس چھ نیرام ونکس اکیڈمی کون اصلی چھ مے ہیچھن تہ ون تہ ٹیک یم ایئر بڈس دنوے لگت اکوے چھ لاگان یت چھ شور تیوتہ یتھن بوزانی کی اے ژ ون سا مے ژے کس پلیئر چھ ون انٹرنیشنل لک فلیچر او یہ چھ کسان فلیچر بنا تر دوسا بلاگ گوز اینڈس تام آز بنو واریاہ کل بلاگ اگر مزہ آو تہ تیل چھ پائی اگر نہ تہ تیل سنزو سکپ ویڈیو کر تہ گزو دفع شارٹس مز یہ کی تہ وچھن ونکن چھ اس نبر کن سپورٹ سٹیڈیم پلوامہ اور یپر چھ اکیڈمی یم سائیڈ چھ اس گژھن ہوتین وون اس نفرن ہک دوپن کرکٹ اکیڈمی ہسا چھ ہپر یتین نیرو کوچ مز اس درائم کوچ مز تہ لیکن بت سمکھا اس یتین نفر سہ ون توتھ تام لگنو اک زٕ گھنٹہ آ اکس دون گھنٹن مز واتہ بہ سری نگر ٲخر کار ووت اسہ ژھانڈا لیکن اسہ آیہ نہٕ اکیڈمی اتھ کیٚنٛہہ پتہٕ کھٔتۍ اسہ اکہِ سکوٗٹی وٲلِس أمۍ بِچارن تُلۍ أسۍ تہٕ درٛاے أسۍ باسان اکیڈمی پٮ۪ٹھ وٲتۍ أسۍ لیکن ییٚتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ بچہٕ گِنٛدان فِلحال چھِ أسۍ پکان اوکُنے السلام علیکُم ہے یہِ حظ چھِ اکیڈمی اتہِ کُس ہیٚچھناوان عمر نذیٖر تۄہہِ کیاہ کوٚرمُت ٹینکل یٔمۍ تہِ کوٚرمُت ٹینکل یٔمۍ تہِ کوٚرمُت ٹینکل ژٕ تہِ کٔرۍ زِ ٹینکل أسۍ چھِ أسۍ اکیڈمی کھُلاوان کُلف أسۍ آسو وۄنۍ اکیڈمی منٛز اندر أتی کرو پریکٹِس وٕچھو کیاہ دٔلیٖل گژھِ مگر یِمن چھِ اکیڈمی کٔرمٕژ بنٛد یہِ ونو بہٕ تۄہہِ گۄڈنیتھٕے یِمن چھِ اتھ بیٚیہِ سلاٹ اکھ زٕ ترٛےٚ بناوٕنۍ فِلحال چھِ اسہِ فاینلی ژاے أسۍ اکیڈمی منٛز اندر یہِ ہیٚکِو تُہۍ وٕچھِتھ اکیڈمی بیٹ تہِ روٚٹ مےٚ لیکِن یہِ چھُ پلاسٹِک بیٹ مگر یِمن چھِ اکیڈمی امہِ آیہِ ییٚتہِ چھِ بال اکھ زٕ تِمو تھمژٕ پتھر ہیٚکِو وٕچھِتھ لیکِن ربڑو بالہِ سۭتۍ کیاہ گِنٛدو أمِس وَنیو مےٚ اَسہِ ٲسۍ اکیڈمی کَرٕنۍ دۄنوٕنی جویِن لیکِن یِم بَچہِ چھِ یِم چھِ یِوان اَسہِ دۄہ یَپٲرۍ تَماش وٕچھنہِ ییٚمِس اوس کَرُن کِرکَٹ جویِن اکیڈمی جویِن تۄہہِ ووٚنو مےٚ گۄڈنٮ۪تھٕے أمِس چھُ بَنُن اِنٹرنیشنَل پٕلیر لیکِن أمِس چھُ بدقٕسمٔتی ہمیشہٕ بہت ہی بری طرح سے مجھے آؤٹ کیا گیا لیکن میں اب اس کو نہیں چھوڑوں گا آف سٹمپ میں اس کو چھکا مار دوں گا دیکھیے مجھے مزہ آ رہا ہے بھائی یہ اکیڈمی چھ عمر نذیر سہ چھ فی الحال پکان فی الحال درٛاے أسۍ اکیڈمی پٮ۪ٹھ لیکن یِمو چھِ اکیڈمی کٔرمٕژ بنٛد دپان چھِ مارچہِ پٮ۪ٹھ ٲسۍ زیو مارچہِ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ لگ بگ کیٚنٛہہ أسۍ ژھانڈو وۄنۍ بیاکھ اکیڈمی فی الحال وٕچھو وۄنۍ کیاہ کرو تمہِ پتہٕ آوُس بہٕ وۄنۍ گرٕ لیکِن وۄنۍ کوٚر مےٚ آرام تہِ وۄنۍ ووٚتھُس بہٕ تھوٚد مےٚ دوٚپ وۄنۍ کرٕ بہٕ وٕلاگس اینڈِنگ وۄنۍ ؤنۍ زیو تُہۍ کۄس اکیڈمی چھےٚ ساروی کھۄتہٕ اصل پُلوامہ یا سرینگرس اندر توٗرۍ گژھو تٔتھۍ کرو جویِن تِکیازِ گِنٛدُن چھُنہٕ تگان کِہینۍ نہٕ برونٛہہ اوس تگان گِنٛدُن وۄنۍ چھُنہٕ گِنٛدنُے تگان چلو سجسٹ کومینٹن منٛز ؤنۍ زیو ضروٗر کۄس